مالدار آسن ما چھو غلط مگر مالس کیسے آوان فتنہ فتنہ آوات یمی اعتبار آوان یہ مال چھو بناوان امیس مال کماوان والیس حریس کیسے ات مالس اندر چھ اکسا لذت اک چاشنی اتندر چھ اک کشش یوس انسانس تیوت حریس بنائے یہ کہ اللہ تعالیٰ سند احکام بجا اننش بازے غفل روزت مگر مومن اسفر چھو اللہ تعالیٰ رحم کرن مومن چھو مالدار تی بنن مگر تمیشن پانون مال غفل کرن کیا کیاست تمیساون یا ایوہ الذین آمنو لا تلہکم اموالکم مومن چھو پتا مگر سنی مال حلاک کرن کیا مگر سنی مال حلاکت اسمز دراؤن کیا یہ مال یم سات اک انسان ات مالس اندر حرام جو وتو نیر حرام جو وتو نیر اور اللہ تعالیٰ سندین احکامن پیٹ غور و فکر کرن ام پت ہے کہ یہ امس مال رت وت نش ڈولت یہ مال ہے کہ امس مال کی تلاش خاطر تم قدم تلنت یم ست یہ بازے حقوقن ہنس حقوق تلفی کرے أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد قال الله تعالى وتبارك في القرآن الحكيم والفرقان المجيد بعد أعوذ بالله من الشيطان الرجيم واعلموا أنما أموالكم وأولادكم فتنة وأن الله عنده أجر عظيم وقال الله تعالى أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ألهاكم التكاثر حتى
حتى زرتم المقابر. وقال النبي صلى الله عليه وسلم: ليأتين على الناس زمان لا يبالي المرء بما أخذ المال أمن حلال أم من حرام. أو كما قال النبي صلى الله عليه وسلم: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما، رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم إنا نسألك التقى والهدى والعفاف والغنى. اللهم طهر قلوبنا من النفاق وأعمالنا من الرياء وألسنتنا من الكذب وأعيننا من الخيانة، إنك تعلم خائنة الأعين وما تخفي الصدور. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. آمين. تمام قسمك تعريفات خطبة جمهوري كس آغاز سندر از عبد تا ازل بذات پاک حضرت الله جل شانه يس الله تعالی کائناتك مدبر، کائناتک نظام چلاون وول، یس کن چھو یکتا چھو پنس ربوبیتس اندر تے پنس الوہیتس اندر تے اور پنن اسماء و صفاتن اندر تے تس چھن کان شریک، سو چھو طاقت وول، سو چھو جاہو جلال بزرگی تو برتری تھاون وول اللہ تعالی. بے شمار درود و سلام واتنائن اللہ تعالی یت نیک گڑے اندر اس مسلمانن ہن طرف تمام انبیاء کرام علیہم الصلاۃ والسلام بالعموم اور سانہ طرف واتنائن بالخصوص درود سلامن ہنز ڈلی اللہ تعالی برذات اطہر و اقدس احمد مجتبی سید المرسلین والنبیین محمد الرسول اللہ صلی اللہ علیہ وسلم یہندس ذات اقدسس پیٹھ درود و سلام پیش کرن، درود و سلامچ ڈل گزارن، درود و سلامک الفاظ پرن اہل ایمانن اہل اسلامن ہند خاطر چھ آمز اکھ عظیم عبادت نیکی مقرر کرن. اللہ تعالیٰ ہس کرو زار پار اے سانہ بار الہ پروردگار یت نیک گڑے اندر کر سانی یہ درودچ عبادت قبول. اس بناو رسول رحمت صلی اللہ علیہ وسلم سندین حقیقی درود خانہ اندر حمد و ثنا تو درود و سلام پت اس دور چھ گزرن اس ساری چھ یم چیز نش باخبر تو واقف
یُس یہِ موجوٗدٕ دور چھُ زمانے جدید یتھ منٛز أسۍ وٕنکیٚن پنٕنۍ زندگی چھِ گُزاران، ہر کٲنٛسہِ انسانس چھُ اتھ چیٖزس پٮ۪ٹھ اتفاق بحثیت مسلمان کہِ یہِ چھُ فتنن ہُنٛد دور، یہِ چھُ آزمٲیشن ہُنٛد دور، یہِ چھُ دُنیاہس انٛدر وٕنکیٚن سُہ دور یتھ منٛز بے سکوٗنی چھِ عموٗمی طور یِوان لبنہٕ، بے چینی چھِ یِوان لبنہٕ، بے قرٲری چھِ یِوان لبنہٕ، ہر کانٛہہ انسان چھُ پننہِ جایہِ امنُک متلاشی تہٕ طلبگار، دپان امُن گوٚژھ آسُن، سکوٗن گوٚژھ آسُن، اطمینانہِ زندگی، اطمینانہِ قلب گوٚژھ آسُن، اور اتھ چیٖزس پٮ۪ٹھ چھُنہٕ کٲنٛسہِ اختلاف کہِ یہِ کیاہ چھُنہٕ فتنن ہُنٛد دور. ییٚمہِ ساتہٕ أسۍ سوسایٹی انٛدر سماجس انٛدر فتنہٕ لفظ انو، فتنہٕ کیاہ گوٚو اور کُس فتنہٕ چھُ، یُس فتنہٕ اسہِ زانُن پزِ ضروٗری طور اور امہِ پتہٕ پزِ امہِ نِش بچُن، تیٚلہِ چھُ اسہِ ضروٗر کِتابہٕ سُنت کٮ۪ن تِمن نصوٗصن کُنتھ رجوٗع کرُن یِمن انٛدر امہِ لفظٕچ وضاحت کٔر شریعتن. یہِ فتنُک لفظ یہِ چھُ عذاب خٲطرٕ تہِ استعمال گژھان، یہِ چھُ آزمٲیشہِ امتحان خٲطرٕ تہِ استعمال گژھان. اللہ تعالیٰ ہن کوٚر قرآنِ مجیٖدس انٛدر مختلف جاین بیان یہِ فتنُک لفظ. کُنہِ جایہِ ووٚن اللہ تعالیٰ ہن کہِ یہِ فتنہٕ چھِ آزمٲیش، یِتھ پٲٹھۍ زن اللہ تعالیٰ ہن فرمو وَلَقَدْ فَتَنَّ الَّذِينَ مِن قَبْلِهِمْ، تۄہہِ برونٛٹھ یِم لوٗکھ ٲسۍ تِمن آیہِ آزمٲیش کرنہٕ. اور کُنہِ جایہِ آو أکِس چیٖزس ونن فتنہٕ، کُنہِ جایہِ آو بیٚیِس چیٖزس وننہٕ فتنہٕ. غرض یِم تہِ سماجِک فتنہٕ چھِ تِم سٲری فتنہٕ چھِ عیاں تہٕ بیان، تِم چھِ اسہِ نظرن تل. یتھ أزکِس محدوٗد ٹایمس انٛدر جمہوٗکِس خطابس انٛدر یتھ فتنس پٮ۪ٹھ أسۍ کتھ کرو، کینٛہہ کرو سمجھنٕچ تہٕ سمجھاونٕچ کوٗشش قرآن و سنت چہِ روشنی منٛز، سُہ آسہِ فتنے مال. مال چوٗنٛکہِ اللہ تعالیٰ ہن چھِ امہِ ورٲے تہِ کیژن چیٖزن فتنہٕ ووٚنمُت، مثلن ییٚتٮ۪ن پٔڑ اسہِ آیت کریٖما، اتھ منٛز آو مالس سۭتۍ اولادن ہُنٛد ذِکر تہِ کرنہٕ. رب العالمیٖنن فرمو وَعْلَمُوا، تُہۍ زٲنِو سا یہِ چیٖز، تُہۍ روٗزِو باخبر، انما اموالکم و اولادکم فتنہ، بے شک تُہُنٛد مال بیٚیہِ تُہنٛدۍ اولاد یہِ ہسا چھُ فتنہٕ. گوٚو اتٮ۪ن ووٚن اتھ آیتس منٛز اللہ تعالیٰ ہن مالس تہِ فتنہٕ، بیٚیہِ ووٚنُن اولادن تہِ فتنہٕ. بیٚیہِ جایہِ ووٚن اللہ تعالیٰ ہن سورہ منافقوٗنس انٛدر یا ایہا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ، بے ایمانو یِن تۄہہِ فتنس انٛدر ترٛایوٕ، یِن تۄہہِ ہلاک کَرِوٕ، یِم تۄہہِ برباد تہٕ تباہ کَرِوٕ تُہُنٛد مال بیٚیہِ تُہٕنٛدۍ اولاد. بیٚیہِ جایہِ ووٚن اللہ تعالیٰ ہن سورہ کہفس انٛدر المال والبنون زینۃ الحیات الدنیا، یعنی واریاہن جاین دِژ اللہ تعالیٰ ہن اتھ واٹھ، مالس سۭتۍ کوٚرُن اولادن ہُنٛد تہِ ذِکر، یعنی جمع کوٚرُن اتھ لفظس سۭتۍ اولاد. المال والبنون زینۃ الحیات الدنیا، مال تہٕ اولاد یِم ہسا چھِ دُنیہِچ زیٖنت، والباقیات الصالحات، باقٕے روزن واجنہِ چھِ نیک اعمال، باقٕے روزن واجنہِ چھِ تِم اعمال صالحات یِم ایمانِ باللہ پتہٕ یِن نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛدِس طٔریٖقس پٮ۪ٹھ اخلاص سان کرنہٕ، تِم ہسا گٔے اعمال صالحات. اور مال تہٕ اولاد ووٚن اتٮ۪ن اللہ تعالیٰ ہن سورہ کہفس انٛدر یہِ ہسا چھِ دُنہِچ زیٖنت. تہٕ یِمن آیاتن انٛدر آو وننہٕ مال ہسا چھُ فتنہٕ، اولاد ہسا ہیٚکن تُہنٛدِ خٲطرٕ فتنہٕ بٔنِتھ،
یس یہ فتنہ مال چھو یہ چھو اکس انسانس حریص بناون لالچی بناون اور امی مال کی حریص بن سے چھو یہ انسان پتہ اللہ تعالیٰ سندیو احکامو نش تم بجا اننے نش ہکن دور روزت لہذا پزی اس ضرور گوڈنیت یہ فتنہ زانن ام پت پز وچھن کہ اللہ تعالیٰ ہن کس تعلیم و تربیت کر رسول اللہ صلی اللہ علیہ وسلم کس تعلیم و تربیت کر امی فتنہ مال نش بچن خاطر امیک مطلب گو نا کہ وہ چھن مال حاصل کرن یہ چھن امیک معنی امیک مطلب گو نا کہ اس مالدار اس یہ مضموم انسان یہ معنی مالدار صحابہ کرامو اندر متعدد صحابہ کرام مالدار اس عثمان غنی رضی اللہ تعالی عنہ یہ تہ بوزمت عثمان غنی رضی اللہ تعالی عنہ کت مالدار اس مالدار اس عبد الرحمن ابن عوف رضی اللہ تعالی عنہ عثمان غنی رضی اللہ تعالی عنہ یس تیوتہ مالدار یم سات عمر رضی اللہ تعالی عنہ اس منصب خلافت اس پہ خلیفہ اول گو ابو بکر صدیق رضی اللہ تعالی عنہ خلیفہ ثانی گو عمر ابن الخطاب فاروق اعظم رضی اللہ تعالی عنہ اور عدل فاروق یہ کمس مسلمانس اس نے پتہ عمر رضی اللہ تعالی عنہ سند عدل و انصاف تم واقعات تم دلائل تم نقاط یم تاریخ نگارو چھ رقم کرمت عمر رضی اللہ تعالی عنہ کیوت اوس پنس دور خلافتس اندر پنس رعیتس سے یہ تہ بوزمت بازے اس تمس بڑ ماج ہند مسلہ یس پن گر پن کور ست مشور کرت دودس آب رلاونک مشور کرن عمر رضی اللہ تعالی عنہ اس نبر کن بوزن رات سنس تاریکی مز بچی اس ماج منن دودس چھنا آب رلاون جائز کیا اس چھ امیر المومنینن منع کرمت اور موج چھ ونن کور امیر المومنین کتہ اس ونکن ہوشیار ونکن چھ نصب رات سو اس نندر من سو اس آرام اس من مگر کور چھ ماج ونن اگر امیر المومنین اس چھ آرام اگر تمس چھ نندر مگر یس امیر المومنین سند پروردگار چھ یس سون معبود برحق چھ تمس متعلق چھو اللہ تعالیٰ پانے ونن آیت الکرسی اس اندر لا تأخذہ سنۃ ولا نوم نندر کیا چھ کتھے تمس چھ نندر ٹھول تہ یوان اونگ تہ چھس نہ یوان سو چھنا وچھن دپن یہ منظر چھ نبر کن بوزن امیر المومنین عمر فاروق رضی اللہ تعالی عنہ ام پتہ کیا چھ بروٹھ کن گژھن خوش چھ گژھن اور امس کور نیتھر دیوان عمر رضی اللہ تعالی عنہ یعنی امس پنس بچس ست نکاح کرن امس پنی کور بناون یہ اس تم وقت کردار یہ اس عدل یہ اس انصاف یا بعض اوقاتن مز اس اخ انسان یس دپن اس میون بور ہسا تل امیر المومنینن امیر المومنین ہسا اس رات کت پکن اکس گرس نبر کن اس تشریف تھوت آواز گھن کہ ات گرس من کھن خاطر کی راشن خاطر کی پانے ات گرس راشن واتناون امیر المومنین رضی اللہ تعالی عنہ اور امیر المومنین اس پن خادم ونان نوکر ونان تھی کت پہ تلو یہ بور پانے اس کم خاطر امیر المومنین عمر رضی اللہ تعالی عنہ پنس خادمس ونان یت اگر ث میون بور تلکھ مگر آخرتس اندر کت پہ ہکھ ث میون بور تلتھ
يمي چه خلافت كس منصبس پیٹ فائز مدينة طيبهاس آئي خوشك سالي قحط سالي لوگے پریشان کھن دادے حکومت است آئی وقتی طور غربت عمر رضی اللہ تعالی عنہ عثمان رضی اللہ تعالی عنہ اسنشوس مال عثمان رضی اللہ تعالی عنہ سندن گدامن اندر اس راشن بھرت عمر رضی اللہ تعالی عنہ چھ عثمان رضی اللہ تعالی عنہ اسوانن ولسا یہ مال یزن چھ تے راشن یزن تے چھ یہ دت حکومت اس مول سدی موہت سور ماوز بہترین بدلہ بہترین ماوز دی موہ عثمان رضی اللہ تعالی عنہ چھ ونن کوتا دیو حکومت چھ کرن کان چیز متعین یوتا دیمو عثمان رضی اللہ تعالی عنہ چھ ونن مے چھ ام کھت زیاد میلن مے چھ اکھ خریدارا یس مے ام کھت زیاد چھ دیوان اور عمر رضی اللہ تعالی عنہ چھ مزید اضافہ کرن ام کھت زیاد ہسا دیمو عثمان رضی اللہ تعالی عنہ چھ اصرار کرن نسا مے چھ ات پٹھ تہ برابر دی مے چھ ام کھت زیاد دیوان ترہ گن یپر چھ حکومت بڑاون امیر المومنین دپن ژتجی دمو پنژہ گن دمو علاوہ شیٹھ گن دمو علاوہ مگر عثمان رضی اللہ تعالی عنہ چھ کن قیمتس پیٹھ یہ سودا کرنے خاطر تیار گژھن آخر کار چھ امیر المومنین عمر رضی اللہ تعالی عنہ ونن عثمان رضی اللہ تعالی عنہ اس آخر یہ کس سودا گرا چھ یہ کس بزنس مینا چھ یوت سے ات مالس حکومت کھوت چھ زیاد معاوضہ دیوان عثمان رضی اللہ تعالی عنہ اس اعلان کرمت آز صبح ہسا یزو مینس آنگنس اندر تو نیزو راشن مدینک لوک سختی اسنا بغیر کا معاوضہ مین نئی تو تول نئی دپن یلی لوک آئے غریب آئے عثمان رضی اللہ تعالی عنہ اس نش راشن نینے نش کا معاوضہ رٹن یمس یوتا خوش سہ تیتیا بان نیوان برت عمر رضی اللہ تعالی عنہ اس کن لوگ ونہ دپنس یہ چھ سہ خریدار یم مے واد چھ کورمت من جاء بالحسنت فلہ عشر امثالہا اکس نیکی دیم دہ گن ذات پاک حضرت یا تو کاشر کات چھ ونن یا زیہ دہ در دنیا ہزار در آخرا یعنی ہے سدی حق میں سات جی گانا پانچ سا گانا مگر ام کھوت زیادہ مزور دن وول چھ مے رب العالمین ونکن اس یت کس رعیت سختی یہ گو مالدار آسن مالدار آسن ما چھ غلط مگر مالس کیا زیا ون فتنہ فتنہ آوت یمی اعتبار ون یہ مال چھ بناون امس مال کماون ولس حریس کیازی ات مالس اندر چھ اکھ سا لذت اکھ چاشنی ات اندر چھ اکھ کشش یس انسانس تیوت حریص بنائے یہ کہ اللہ تعالی سند احکام بجا ان نش بازے غفل روز مگر مومنس پیٹھ چھ اللہ تعالی رحم کرن مومن چھ مالدار تہ بنن مگر تمس چھن پنن مال غفل کرن کیہ کیاز تمس آو ون یا ایہا الذین آمنو لا تلہکم اموالکم مومنس چھ پتہ مے گژھہ نہ یہ مال ہلاک کرن کیہ مے گژھہ نہ یہ مال ہلاکتس مز تراون کیہ یہ مال یم سات اکھ انسان ات مالس اندر حرام چھ وتو نیر حرام چھ وتو نیر اور اللہ تعالی سندین احکامن پیٹھ غور و فکر کرن ام پتہ ہیکہ یہ امس مال رتی وتی نش ڈلت یہ مال ہیکہ امس مال کی تلاش خاطر تم قدم تلن یم ست یہ بازے حقوقن ہنس حقوق تلفی کرے حجت الوداعس اندر کور بیان محمد الرسول اللہ صلی اللہ علیہ وسلم بلیغ واس پڑوکھ ات حجت الوداع یس خطبہ حجت الوداع فرمو رسول اللہ صلی اللہ علیہ وسلم تاریخ اندر یون بلیغ واز مان
اتمنز کر نبی صلی اللہ علیہ وسلم پنس وازس اندر ترم چیزن ہندی حرمتک تذکر فرمو کل المسلم علی المسلم حرام اکس مسلمان چھ بیس مسلمان پیٹھ ترے چیز گسن حرام دمو ہو ام سند خون یعنی یہ گسن قتل ناحق مسلمان سند کرن کی و ارزو ہو ام سند عزت مسلمان گسن مسلمان سند عزت پامال کرن یہ چھ حرام مسلمان سند عزت چھ محترم دوہ اکی اس کعبۃ اللہ اس کو نظر مبارک ترائیت رسول رحمت صلی اللہ علیہ وسلم اتی لگس فرماونے اے کعبۃ اللہ سے کوتا احترام سے کوتا عظمت سے کوتا تھزر سے کوتا مرتب وقار تو بجر مگر اے کعبۃ اللہ چانی کھوت عظمت چھ رب العالمین دتمس مرد مومنس چانی کھوت تو تھزر تو عزت و وقار چھ ربن دتمت مرد مومنس مگر سو گژھ آسن مرد مومن مسلمان مسلمان سند عزت یہ آو ناحق طریق پامال کرن یعنی یہ آو پامال کرن حرام قرار دین اوے چھ غیبت حرام سورہ حجرات گژھ پڑھن ات من چھ اللہ تعالی ہن قانون بنائمت مسلمان سند عزت و شومت خیال تھاون سورہ حجرات اس منچ اللہ تعالیٰ ہن کورمت بیان مسلمان گژھن مسلمانس بر القابو ست آلو کرن ولا تنابزو بل القاب اے مسلمان یہ مسلمان اسک بر القابو ست آلو کرن سورہ حجرات اس مز آو ون ان سے غیبت اسک کرن ولا یغتب بعضکم بعضا ایحب احدکم ان یاکل لحم اخیہ میتا فکرہتموہ کیا کان کرے تو ایمس پسند پنس ممتس بھائی سند ماز کھن یہ قرآن رب ونان تم کرے کان سوال یا اندازس من رب ونان سوال کرن اس اللہ تعالیٰ اچھے یور جواب دون اور سون جواب چھ نفیس اندر نہ حض اس کرو نا یہ پسند رب کیا ونان ایحب احدکم ان یاکل لحم اخیہ میتا فکرہتموہ جواب تے اتنی کیا تم کرے کان پنس ممتس بھائی سند ماز کھن رب ونان تھی کرو سہ ناپسند تیل چھو تھی غیبت تہ کرن یس ناپسند اگر تھی غیبت کرو زن کھو پنس ممتس بھائی سند ماز غیبت سوال یل پرسن رسول اللہ صلی اللہ علیہ وسلم کیا حض گئی غیبت مل غیبہ پیغمبر رحمت صلی اللہ علیہ وسلم فرمو سہ کر پنس بھائی سز کت تم سند کان کلام کر تم سز غیر موجودگی مز یہ کلام اگر تمس بروہ کن کر یہ گھس نمس پسند یہ گئی غیبت کانس بھائیس متعلق کر بیاکھ مسلمان بوئے کلام مگر تمس بروہ کن تمس پت کن تم سز غیر موجودگی مز امس پتا اگر یہ کت بہ تمس بروٹ کن کر تمس گھس نی برداشت یہ گئی غیبت یہ اس نا ضروری تم سند کان عیب کان نقص کان کمزوری یہ گئی غیبت عرض آو کرن نہ حض وی زن اس تمس مز یہ پرابلم یہ اس تمس متعلق ونو یہ زن اس تمس یہ زن اس حقیقت فرمائے یہ گئی غیبت ون اگر تھی تمس پت کن کان تس کت کرو تیت کلام کرو پت اس نا عیب تمس مز موجود کہین تیل گئی نا سا غیبت کی تیل گو سہ بہتان بہتان چھ سنگین غیبت کھوت اس کتیہ چھ بچت اس کتیہ چھ بچت یمو منہیاتو نش حرام کر دویم چیز و عرضو ہو مسلمان سند عزت چھنی سے پامال کرن مسلمان سندس عزتس عزت نفسس اچھے سے قدر کرن پیغمبر رحمت صلی اللہ علیہ وسلم چھو پائے کوتا چھو عزت نفس خیال تھوم تم روایات پجمت آسن مولوی صبو ون آس نا یاد اوے چھ آسن وازو تبلیغ یاد دہانی یہ گھس تھون یاد بہس ونان عتیق صبس بی پنن ساتھین زاس تروہ گوڈنیک جمعہ
جنوری اس اندر یعنی ایک جنوری گوڈنیک جمعہ اس میں ناچیز اس یتنس اللہ تعالیٰ ہن دتنو توفیق اور آج چھ زو ساس تروہ لاسٹ جمعہ یہ تہ دت رب العالمین توفیق یہ مقامس پہ بیان کرن اس جمعہ خطاب آسے اجتماع خطاب آسے واز و تبلیغ آسے زہ گس نو ون نا حض مولوی صاحب مے چھ وتم پنژہ وری یہ بوزن یہ آز پورت چھ نا اڑ ون پنژہ وری وتم یہ بوزن آن سا یہ چھ یہ بوزن قرآن مجید اندو وذکر فإن الذکرى تنفع المؤمنین تو یہ سے جو مومنن کرن یاد دہانی واز و تبلیغ چھ بوزمت آسن مگر یہ آسن یاد پاؤن یہ یاد دہانی آسن کرن رسول اللہ صلی اللہ علیہ وسلم کو تھو عزت نفس خیال نماز اس پرناون محمد الرسول اللہ صلی اللہ علیہ وسلم اور ام پت کیا گئی ات اسناس اندر نماز پڑھن ات اسناس اندر گئی یہ معاملہ آو پیش واریا صحابی صفن اندر وضو پھٹ اکس ساتھیس وضو پھٹس مگر وضو پھٹ امس تم طریقہ باقین تہ لج پتہ امس پھٹ وضو تہ آو سمجھ امس پھٹ وضو تم طریقہ آواز ہند ذریعہ باقین تہ لج پتہ پھل کمس تام مسلمانس یہ لج نا پائے کمس پھٹ مگر آواز یل بوزن آئے یہ آو لبن کہ کمس تام مسلمانس پھٹ وضو ام چیز سے چھ وضو پھٹن ہم احکام ہم گھن پتہ آسن رسول اللہ صلی اللہ علیہ وسلم کیا ون ہین ہے یہ کمس سا پھٹ وضو سی وضو کر ون ہین نا بلکہ صحاب صبو مزا اس کانس ونمت وضو یمس بایس پھٹ سی وضو کر پیغمبر رحمت صلی اللہ علیہ وسلم تہنز دانائی تہنز عقل مندی تہند دانا پن آسن تت لگ تن سون روح فدا تمو کیا کور بیان میانو مسلمان ساتھیو کمس تائیں بایس پھٹ وضو ولو ساری یمو وضو کرت وضوس پہ یلس بیاکھ وضو کرو تک عظمت تاکہ یہ بوئے نیر نون یہ بوئے نیر نون کی یل واپس آئے اور وضو کور ساروی کانسے اس نا پتہ وضو کمس پھٹ یہ کم چیز کا خیال تھو نا عزت نفس تریم چیز کیا حرام کرنا ومالہ مسلمان سن مال مسلمانس پہ حرام ناحق طریقہ ہڑپ کرن پن مال چھ حاصل کرن سیداری کان روپیہ دہ ہم چھ حاصل کرنے ثے کورت کانس ست کاربار ثے پن پونس حاصل کرن یہ گو پن حق ساڑن بیاکھ گو ناحق طریقہ مال جمع کرن ناحق طریقہ کانس ہندس مالس پہ تھپ تراون ناحق طریقہ کانس ہند مال کھت پن شکم برن تہ پی یہ کتن رنگن من یت دورس من شکل آن مختلف مگر کت اکی قرآن مجیدس من یل تھی سورہ نساء پڑو اللہ تعالی ہن تفصیل کرمت بیان یتیمن ہند حقوق اللہ تعالی ہن کور بیان اس یتیمن ہند مال ناحق طریقہ کھی تم بور شکمس اندر نار تم بور شکمس اندر نار یت سوسائٹی مز کیا چھ گسن کم یتیمس یس سرپرست آس تم چھ آسن رضامندی سان ام سن مال کھیومت رضامندی سان ام سن پراپرٹی پیٹھ آسن ضرب لگومت بعض اوقاتن من چھ آسن بوئی پننی بینی ہند مال رت پٹھ کھیومت یت سوسائٹی مز چھ عجیب معاملہ اگر بینی ژھاڑ بایس وراثت تم کورا جرم تو ہیکن اقرار کرت کہ مگر اندر کن دیو تو جواب تم کور نو جرم کی اگر بینی ژھاڑ بایس وراثت کیاز یہ چھنا تم سی مول سنس کوڑ یمس مول سند نیچو ام سند بوئے چھ یہ وراثت ما چھ امس بوئے دیوان یہ وراثت ما چھ امس اللہ تعالی دیو یاز یہ ام سند مول دیوان یہ وراثت کم چھ دسمس اللہ تعالی ہن یہ ربن کرم تقسیم گوڑے ات قرآن مجید مز قانون بنیومت لذکر مثل حزل انسیین یہ اکس مردس تری تہ تری دون کورین سہ تری دون کورین یعنی یہ اکس مردس تری دون کورین تری اکس مرد سم
يشو ربان بانو موت يه قانون مگر يهت سوسائتي من چهس وچن اگر بینی بایت سر وراست اگر کوڑی مالت سر وراست یعنی بینی سر بایت وراست مول مرن پتا يشو طریقہ گسن تقسیم يشو دپن پتا امیس يور مقلعو يون يتوك درواز شو چاين خطر باند يتوك درواز شو چاين خطر باند بعض اوقاتر من شئي قول يوري ونن ونكي نمب امس بايس بشو گاڑي گاڑي امس نش غصن امس شئي چون حقوق تم چه الگ مگر يشي جا بانون حق بعض اوقاتر من شئي رضا مندی سان آتمال سيون زاروب تراؤن خوش اسلوبی سان تمي حسن نيمي وراسب تمي سرود نميون احساس مكي شو تمي سفات كورموت مكي شو تمي سكورموت تمي سور حص مسلمانو پنن مال حاصل کرن یہ چھن ناحق طریق مال ہڑپ کرن کیا ناحق طریق مال ہڑپ کرن گو یوس حق اللہ تعالی ہن مقرر اس کورموت سو حق کوس چھینو یہ گو وراثت پہلو اتھے پر چھ باقی پہلو کوس انسان سندس مال استراو اس زرب مختلف طریقو یہ کرو اس ہڑو یا مال ناحق طریق كون پانون شکم بارون حرام چو واتو حرام چو واتو تایس پتا کی یت پیریڈ اس اندر بلکی یمن ایامان اندر زیاد خود زیاد دو پندہ دو برونوات کت کت واقع آئی برونوات کن کت کت واقع آئی برونوات کن یم واقع برونٹ کن ین پت پی میں قرآن مجید کی آیات اور کی احادیث یم تم کے شرح اسمس علم کر بیان اللہ تعالیٰ کرن بیان اکی سورس اندر یستوی تقریبا ہر کن نماز مز اکثر و بیشتر پڑن ایسیو یا بوزن ایسیو امام صاحب بنش جناز چی نماز مز عمومی طور امام صاحب یہ سور پڑن اللہ کو متکاثر حتی زرتم المقابر بد قسمتی اچھن قرآن سمجھن کیا اللہ کو متقاصر اللہ تعالیٰ فرماون اے انسان ستھو غافل یہ چاہیے زیادہ زیادہ کثرت چاہت چھے سچک دپن ہوتی گو ساسن میونی یہ تی گو ساسن میونی ایم چیزن ہا تھوک چھ غافل اللہ کو متقاصر يُسَيِّ زیادہ زیادہ مال حاصل کرنے چاہت ان چیزن کروک سے غافل يُسَيِّ زیادہ زیادہ پراپرٹی جمع کرنے تڑپ چھے حرص چھے لالچ چھے نہ چھے دوہ کن تا نہ چھے رات کن اور انسان چھے تیتیا مال کمان اسمز آور لکھ پیت یاز کرور پیت تیمن چھن پات ہوئی آسان شام تام ایس کھو دوالی ہوند بات نمازن ہن چھن کتھے نمازن ہن چھن کتھے تم پڑھنا وقت اس پہ الا ماشاءاللہ تیت تی چھ یم کاربار چھ مگر گورنش پریارٹی چھ نماز مگر بہ چھس اکثریت اش کتھ کر ربن اللہ کو متقاس یس دپن چھ کہ سورے ہوتی یتی یہ گس میون یاسن ایم تھوک سے غافل کوتا ای تھونے غافل حتا زرتم مقابر یوتام سے قبرن ہن زیارت کر تی کیا معنی گو مترجمین تو مفسرین کو بیان حتا زرتم المقابر گو یوتان سے قبرستان ہو توخ یعنی یوتان سے موہ تھا ہوئی یوتان سے تابوت است بور ہے یوتان سے سران پچ پٹ تی وول ہے یوتان سے اخری ملاقات تی کروت یعنی یوتام سے یم دنیا اندر دراک موہ تھا ہوئی تو تام رودک سے غافل اے مالن تھو غافل یا چاہیے لالچ بنائی ہوتی یہ سارے پراپرٹی گس میں نہیں آس سارے گس میں نہیں آس ام کی شرحس میں چھ مفسرین و انمود بخاری شریف چھ روایت یت مز بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک لو کان لابن آدم وادیان اگر امس بنی آدمس یین زوادی دین مالچ سن چھ پراپرٹی ہنس من مالن اگر امس مال چھ زوادی یین دین لب تغا سالسن یہ کری تلاش تریم دپ تریم کئی کوشر پٹھ وانو اگر امس ترین لچھن ہنس پراپرٹی یی دین یہ دپ سورم کئی
اگر أمس ز بزنسك دكان آسن يدب تريم كت اگر أمس ز گاڑ آسن يدب تريم كت يعني أمس خسن يار كيهن نبي صلى الله عليه وسلم فرمو ولا يملا او جوفا ابن آدم إلا التراب ابن آدم سنز يار يي پت صرف ميت ست بارن كم ست يلي قبر اندر وايت يلي يي ميت اندر رالي اد خس أمس يار يت أمس يار خس نكي مگر مومن يس مومن آس أمس پتا يي مال يي هكنان خوتر فتن بينت يي مال يي تايم غفل توتام مے لگ نہ پتہ یا دنیا اندر چھ تھی انسان تہ وچمت یمو پراپرٹی بنو یمو مکان بنو یمو بنگل بنو مگر دوکھس مز رود الحاکم التکاثر دوکھس مز رود مکانس مز دتک نہ اچن تہ رب العالمین کہین ات مالس بنے پتہ بدل مالک لہذا میانو ساتھیو یہ عظیم پیغام تہ یت جمعہ اندر مے طالب علم سند طرف اس سارنے مے پانس توہی اس گسنے مال دوکھس اندر تھاون کیا یہ مال یہ کماؤ حلال طریق یہ کماؤ کنی مقصد خاطر یہ کماؤ کنی غرض خاطر کنی غایت خاطر اور کنی طریقہ اندر یس امیک طریقہ دیت شریعت اسلامیہ ہن یس مے تہ بیان کر کہ حالیہ یس یتی یا زی کشیر اندر اخ بڑ بار سکیم آو بروٹ کن سکیم پتمہ ہفتہ سان کشیر اندر تت مز انوالو زیادہ نارتھ کشمیر اور تت مز مزید انوالو ہوتمت وسط کشمیر یعنی سری نگر تہ گھن ون ساؤتھس کن تمیک اثر واریہ کم تقریباً آسنس برابر مگر اگر یہ سکیم اللہ تعالیٰ ہن اگر نہ رحم کرو امی اعتبار ام ورائے چھ واریہ گھوٹالہ تمن ہن پتہ یت مز خبر کتہ ہن اللہ تعالیٰ ہن نقصان ترو یت مز خبر کتہ یاز یہ پریشان حال گئی یت مز خبر کتہ تباہ تو برباد گئی مگر یہ کیا چیز اس یہ کیاز گو امیک وجہ کیا چھ کس سکیم کن ہوٹن کروڑن ہن سکیم یا کن شیتن کروڑن ہن سکیم یہ یوتھ چھا یہ ام کھوت زیادہ چھا گو کیا وجہ کیا گو وجہ گو یت حدیث مبارکہ تحت یل اس کت کرو برابر اس یہ پیشن گوئی امہ تحت اس یہ عمل گمت تہ پڑھو حدیث مبارک صحیح بخاری شریف اس میں حدیث نمبر چھو 2083 ابو ہریرہ رضی اللہ عنہ کرن بیان نبی رحمتو کر بیان صلی اللہ علیہ وسلم لیاتین علی الناس لکن پٹھ کی ضروری اک زمان یہ کر فرمومت رسول اللہ صلی اللہ علیہ وسلم 1450 وری برو اک زمانہ ہسا یہ لیاتین ضرور یہ اک زمانہ لکن پٹھ کو زمان یہ لا یبال المرء بما اخذ المال تمہ وقت آس نکس انسانس یہ کہین پرواہ مال کپر اون مے تمس آس نی پریشانی امن حلال امن حرام یہ مال مے حلال چو واتو انا یا حرام چو واتو انا یہ مال مے حلال پٹ چھ کماون یا حرام پٹ چھ کماون امس آس نمک پرواہ امس آس نمش پریشانی کہین امس آس اکی مقصد مال گسیون ہے اگر سہ 5 لاکھ روپیے دیکھ ات بن ڈبل اگر سہ 5 لاکھ روپیے دیکھ ات بن ڈبل اور ام پت آئے پنس پانس پڑین ونن پنس پانس لکھمت ونن ول پنس پانس ڈگری ہولڈر ونن ول چاہے تم میل سٹوڈنٹ یا فیمیل سٹوڈنٹ یم پت میڈیا بروٹ کن آئے یم پت شکایت ہیت آئے مے حض کور فلان سندس بھروسس پہ انویسٹمنٹ فلان سندس بھروسس پہ مے اس تمس پہ بھروس مے اس تمس پہ یقین تم سز کت آس صحیح نس تمس شخصس تائید کر تنقید کریں نس یمن بائن تو بین تائید کر تنقید کریں البتہ سوال اس کر تہ کمس پہ کورو بھروس مگر طریقہ کس اپنو کیا کورو تہ یہ مال انویسٹ
تۄہہِ آوٕ وَننہٕ لَچھَس دِمہو زٕ لَچھ. تۄہہِ اوسوٕ نا پَتہ یہِ چھُ سانہِ خٲطرٕ حرام, یہِ چھُ سوٗد. سوٗدَس کٔر لعنت دیٖنہِ اِسلامَن, سوٗدَس کٔر وعید قۄرانہِ مجیٖدَن, سوٗرَس کٔر وعید محمد رسول اللہ صلی اللہ علیہ وسلم. قۄرانَن کۄس وعید کٔرٕس, قۄرانَن کۄس وعید کٔرٕس؟ ییٚلہِ نہٕ پوٚرُکھُے قۄران, ییٚلہِ نہٕ پوٚرُکھُے قۄران, ییٚلہِ نہٕ سَنیے قۄرانَس, ییٚلہِ نہٕ تَدَبُرٕے کوٚرُکھ. بہٕ چھُس تِمَن یہِ وَنان یِمو یہِ دعوا کوٚر, یِمو یہِ شِکایت کٔر, اَسہِ کوٚر پھلٲنِس پٮ۪ٹھ بَروسہٕ, پَتہٕ کوٚر اَسہِ اِنویسٹمنٹ, اَسہِ دوٚپ سٲنِس رقمَس گژھِ ڈَبٕل, مَگر اَسہِ ہسا گوٚو دھوکھٕ, اَسہِ سۭتۍ گوٚو فرٛاڈ. فرٛاڈ کوٚروٕ تۄہہِ پانہٕ پانَس پانہٕ, کیازِ تۄہہِ کٔروٕ بغاوت اللہ تعالیٰ سٕنٛدِس قۄرانَس, تۄہہِ کٔروٕ بغاوت نبی رحمت صلی اللہ علیہ وسلم سٕنٛزن تعلیٖماتن, تِہنٛدٮ۪ن احکامن. قۄرانن کیاہ وَنیوٕ؟ قۄرانن دَپیوٕ تۄہہِ مومِنو, تُہۍ مرد چھِوا یا زَنہِ چھِوا, لا تَأْكُلُ الرِّبا, مَسا کھیٚیِو سوٗد. قۄرانن وَنیوٕ تۄہہِ وَزَرُوا مَا بَقِيَ مِنَ الرِّبا اِن كُنتُم مُؤْمِنِينَ, اگر تُہۍ مومِن چھِو وَنان پانَس, اگر تُہۍ مُسلمان چھِو وَنان پانَس, تیٚلہِ ترٛٲیِو سوٗد. پَتہٕ وَنیوٕ قۄرانن فَإِن لَمْ تَفْعَلُوا, اگر نہٕ تۄہہِ یہِ سوٗد ترٛووُ, فَأْذَنُوا بِحَرْبٍ مِنَ اللَّهِ وَرَسُولِهِ, تیٚلہِ روٗزِو تَیار, تیٚلہِ کٔرِو لَڑٲے, تیٚلہِ کٔرِو جنٛگ اللہ تعالیٰ ہَس سۭتۍ بیٚیہِ تَسٕنٛدِس رسوٗلَس سۭتۍ. تۄہہِ کوٚروُ بوٚڑ پھیار, تۄہہِ کوٚروُ جنٛگ اللہ تعالیٰ ہَس سۭتۍ بیٚیہِ تَسٕنٛدِس رسوٗلَس سۭتۍ. یُس اللہ تعالیٰ ہَس تہٕ بیٚیہِ تَسٕنٛدِس رسوٗلَس سۭتۍ جنٛگ کَرِ, تٔمِس کَرِ نا رۄب العالمیٖن اَتھ تاونَس منٛز مُبتلا, پَتہٕ چھےٚ شِکایت کَرنٕچ گُنجٲیِش. تۄہہِ ترٛووُ رۄب العالمیٖنَن یہِ مُصیٖبت, تۄہہِ کوٚروُ رۄب العالمیٖنَن اَتھ مالَس یہِ حظ یہِ نۄقصان, تۄہہِ کوٚروُ تَتھ سۭتۍ جنٛگ, تۄہہِ کوٚروُ تَسٕنٛدِس رسول صلی اللہ علیہ وسلمَس سۭتۍ جنٛگ. اِوٕن بَفرمودے رسول اللہ صلی اللہ علیہ وسلم, تۄہہِ کٔروٕ پَنٕنہِ ماجہِ سۭتۍ بدکٲری. یہِ چھُس نہٕ بہٕ دِوان فتوا, یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلمَس سُنٛد صحیح فرمانہِ مُقدس. فرمووُکھ سوٗدَس چھِو أکِس رٮ۪وایتَس منٛز آو وَننہٕ 35 درجہِ, بیٚیِس رٮ۪وایتَس منٛز آو وَننہٕ 50 کھۄتہٕ علاوٕ درجہِ گۄناہَس منٛز. آی سَروہُما, تِمو منٛز چھُ ساروی کھۄتہٕ لۄکُٹ درجُک گۄناہ, ساروی کھۄتہٕ آسان درجُک گۄناہ سوٗدَس, سُہ کیاہ چھُ؟ آی یَن کہِ ہر رجولو اُمہو, اِنسان کَرِ زَن تہِ پَنٕنہِ ماجہِ سۭتۍ نِکاح. سوٗد کھٮ۪نہٕ وٲلۍ کوٚر ساروی کھۄتہٕ لۄکُٹ گۄناہ, تۄہہِ چھو پاے کیاہ؟ زَن کوٚرُن پَنٕنہِ ماجہِ سۭتۍ نِکاح. نِکاح مطلب کیاہ گوٚو؟ زَن کٔرٕن پَنٕنہِ ماجہِ سۭتۍ بدکٲری, ماجہِ سۭتۍ ما لَگی نِکاح. تَمیُک مطلب کیاہ گوٚو؟ زَن کوٚرُن ماجہِ سۭتۍ گۄناہ. یہِ گۄناہ کوٚرُس بیان اَتھ سوٗدَس ساروی کھۄتہٕ لۄکٹہِ درجُک. محمد رسول اللہ, تۄہہِ ییٚلہِ یوٗتاہ بوٚڑ گۄناہ کوٚروٕ, تۄہہِ ییٚلہِ یوٗتاہ روے پَنُن سیاح کوٚروٕ, تۄہہِ چھُوا حق تُہۍ کٔرِو شِکایت برونٛٹھ کَنۍ, دٔپِو نہ حظ اَسہِ سۭتۍ گوٚو گھوٹالا, مےٚ گٔے 5 لَچھ زایہِ, مےٚ ٲس یہِ پوٗنجی جمع کٔرمٕژ, مےٚ اوس مٔزوٗرِ ہُنٛد پونٛسہٕ جمع کوٚرمُت, حلال پونٛسَے اوسُتھ ژےٚ جمع کوٚرمُت, مگر ناحق طٔریٖقہٕ کوٚرُتھ اِستعمال, یہِ بَنیو چانہِ خٲطرٕ تِتھ پٲٹھۍ فِتنہٕ, اور نٔتیٖجہِ درٛاو ژےٚ دِتُے اللہ تعالیٰ ہن اَمیُک سزا دُنیاہَس اَندر. لِہذا عرض کَرنُک مُدا و مقصد چھُ, یِم تہِ سوسایٹی اَندر فِتنہٕ چھِ, یِمن سارنٕے فِتنن اگر علاج چھُ ژھارُن, اگر علاج تہٕ حل چھُ ژھارُن, سُہ علاج تہٕ حل چھُ تَمہِ دیٖنہِ اِسلامٕچ تعلیٖم و تربیت چھِ رَٹٕنۍ, پَتہٕ چھِ عملاوٕنۍ. یۄس تعلیٖم و تربیت کٔر اللہ تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ, حُکمہٕ سۭتۍ محمد رسول اللہ, سُہ گوٚو علمِ شرعیہ. اگر سوسایٹی منٛز أسۍ دَپو پَنٕنۍ جوان گٔژھۍ بَچِنۍ, یَتھ دورَس منٛز چھِ پیرَنٹ شِکایت کَران نہ حظ بَچَس پٮ۪ٹھ چھُنہٕ اختیارٕے, ڈرٛگ ایڈِکشَن چھِ, باقٕے چیٖز چھِ, اَکٕے حل, یَتھ دیٖنی تعلیٖم کُن کٔرۍہُن رٲغِب پَنُن مُستقبِل, دیٖنی علوٗمَن کُن کٔرۍہُن, علمِ قۄرانَس کُن کٔرۍہُن رٲغِب. قۄرانہِ مجیٖد ییٚلہِ مُسلمان پَرِ لفظ بہ لفظ ترجم سان, قۄرانٕچ مَسیج رَٹہِ,
أمس كر الله تعالى پنن نور عطا إن شاء الله كيس قرآن مجيد شو سارني دادن علاج قرآن مجيد سا ون شفاء لما في الصدور يشو دلچن بيمارن تي شفاء کرن يشو ظاهري بيمارن تي شفاء کرن يشو معاشرتي بيراه روي هزر بيمارن تي دور کرن لہذا اس سارني اگر يمو فتنو نش بچن چو اس پز رجوع کرن الله تعالى سنجز دين اسكون اس پز ديني مزاج اپناون اور اس بچو انشاءاللہ دنیا کے تمام نقصان نش بے بچو آخرت کے نقصان نش ربنا تقبل منا انك انت السميع العليم